حضرت سلمان رضی اللہ عنہ فرماوان، شعبان کٮ۪ن ٲخری ایامن منٛز فرمو اکہِ وِزِ وعظ رسول پاک علیہ الصلوۃ والسلام۔ تتھ منٛز کٔرٕکھ رمضانٕچ اہمیت بیان، یا ایھا الناس قد اظلکم شہر عظیم۔ اے انسانو، اکھ عظیم الشان رٮ۪تھ چھُ سایہِ تراون وول، شہر مبارک، یُس بابرکت تہٕ مبارک رٮ۪تھ چھُ۔ امہِ چہِ روزٕ چھُ پروردگارن تۄہہِ پٮ۪ٹھ فرض قرار دِژمٕژ، اور امہِ کٮ۪ن راتن ہُنٛد قیام، یعنی تراویح پرٕنۍ، یہِ چھُ تۄہہِ خٲطرٕ سنت مؤکدہ آمُت قرار دِنہٕ۔ تتہِ چھُ تطوع، لفظ تطوع چھُ نفلہٕ خٲطرٕ تہِ استعمال یِوان کرنہٕ اور سنت خٲطرٕ تہِ استعمال یِوان کرنہٕ۔ پتہٕ فرمووُکھ، یُس انسان یتھ رمضانس اکھ فرض انجام دی، گویا کہ زن چھِن غیر رمضانٕکۍ 70 فرض انجام دِتمٕتۍ۔ یُس یتھ رمضانس اکھ نیکی کرِ، تٔمِس چھِ 10 پٮ۪ٹھ 70 نیکین تام اجر میلان۔ اور یُس یتھ رمضانس کانٛہہ نفل انجام دی، زن کوٚرُن گویا غیر رمضانُک فرض ادا۔ تہٕ بہرحال، اس لیے چھِ یتھ رمضانس اللہ تعالیٰ ہن خیر و برکت عطا کٔرمٕژ۔ رمضان چھُ واتان، اللہ تعالیٰ چھُ پوٗرٕ ؤریَس جنتس سجاوان۔ حضرت عباس رضی اللہ عنہ سٕنٛز روایت چھِ جمع الفوائدس منٛز لیکھِتھ کہِ پوٗرٕ ؤریَس چھُ اللہ تعالیٰ رمضانس خٲطرٕ یہِ جنتس سجاوان۔ یہِ رمضان دٲخل گژھان چھُ، جنت چھُ اللہ تعالیٰ ہس کُنتھ متوجہ گژھان، اے میانہِ پروردگار، پننیو بندو منٛز کرتکھ کینٛہہ بندٕ سانہِ خٲطرٕ منتخب، یعنی چُنتکھ کینٛہہ بندٕ سانہِ خٲطرٕ، یعنی کینٛژن لیکھتہٕ یا اللہ ژٕ جنت۔ اللہ تعالیٰ چھُ فرماوان، ہاں، عنقریب کرکھ بہٕ تِم بندٕ ژےٚ منٛز دٲخل، تِمن انسانن خٲطرٕ لیکھو جنت، یِم یتھ رمضانس خلاصہٕ یِہوٚے قدر کرن، یِم کانٛہہ گۄناہ کرن نہٕ کینٛہہ۔ گۄناہ اتھن چھُ مراد کبیرہ گۄناہ۔ تِم کٲنٛسہِ مُسلمانس بہتان لگاین نہٕ کینٛہہ، تِم سٲنۍ حدوٗد پار کرن نہٕ کینٛہہ، سانٮ۪ن حدوٗدن کرن رعایت۔ عنقریب کرکھ بہٕ ژےٚ منٛز تِم دٲخل۔ اور یُس انسان اکھ روزٕ تھایہِ، گۄڈٕنیُک روزٕ، تٔمِس ہسا یِن سال بھرٕکۍ سٲری گۄناہ معاف کرنہٕ۔ تہٕ أتھۍ رِوایتس منٛز چھُ، یُس انسان یتھ رمضانس نافرمٲنی تہٕ گۄناہ کران چھُ، گۄناہ معنی کبیرہ گۄناہ، وُنہِ آو نہٕ باز کینٛہہ، تٔمۍ سٕنٛدۍ پٔتمہِ ؤریِکۍ سارے نیکی چھِ مٹاونہٕ یِوان۔ اس لیے کہ بہرحال سارنٕے چھُ معلوٗم، یہِ اصوٗل چھُ مسلم، ییٚلہِ انسان کُنہِ جایہِ، ییٚلہِ کُنہِ مقامس پٮ۪ٹھ یا کُنہِ زمانس منٛز نیکی ہُنٛد باو بڑان چھُ، حرمِ پاکس منٛز چھُ انسان گژھان، تتہِ چھُ أکِس نیکی لچھن نیکین ہُنٛد ثواب میلان، أکِس نمازِ لچھن نمازن ہُنٛد ثواب میلان۔ تہٕ ییٚلہِ تتہِ عملن ہُنٛد باو بڑیو، تتہِ چھُ گۄناہن ہٕنٛز قباحت تہِ بڑان۔ حرمِ مدنی منٛز گژھِ کانٛہہ انسان، تتہِ ییٚلہِ نیکی کرنس ثواب چھُ زیادٕ میلان، تتہِ چھُ گۄنہٕچ قباحت تہِ بڑان۔ اس لیے رمضان المبارکس ییٚتہِ چھِ نیکین باو بڑان، امیُک معنی گوٚو گۄنہٕچ قباحت تہِ چھِ بڑان۔ اگر یتھ رمضانس انسان گۄناہ کرِ، تمِچ قباحت بڑِ۔ اوے چھُ پروردگار فرماوان، یا باغی الشر اقصر، اے گۄناہ کرن والہِ، ژےٚ ہسا کٔرِتھ خوٗب کہن رٮ۪تن گۄناہ، البتہ یُس یہِ رمضان آو، ییٚمہِ کہِ عظمتُک تقاض، ییٚمہِ کہِ برکتُک تقاض، ییٚمہِ کہِ بڑٲیی ہُنٛد تقاض چھُ، ژٕ گژھکھ نہٕ یتھ رمضانس کانٛہہ گۄناہ تہٕ کانٛہہ نافرمٲنی کرُن کینٛہہ۔ ژٕ رُک یتھ رمضانس، نافرمٲنی مہٕ کر کینٛہہ۔ تہٕ بہرحال أتھۍ حضرت عباس رضی اللہ عنہ سٕنٛدِ رِوایتس منٛز چھُ، تٔمۍ سٕنٛدۍ سٲری پٔتِم گۄناہ چھِ یِوان، نیکی چھِ یِوان مٹاونہٕ۔ اور یُس یتھ رمضانس منٛز دٲخل گوٚو، کانٛہہ کبیرہ گۄناہ کوٚرُن نہٕ کینٛہہ، کانٛہہ نافرمٲنی کٔرٕن نہٕ کینٛہہ، حدوٗدو نِش تجاوز کوٚرُن نہٕ کینٛہہ، کٲنٛسہِ مُسلمانس بہتان لگووُن نہٕ کینٛہہ، تٔمۍ سٕنٛدۍ پٔتمہِ ؤریِکۍ سٲری گۄناہ چھُ پروردگار معاف کران اور تٔمِس خٲطرٕ چھُ جنت یِوان مقرر کرنہٕ، یعنی اللہ تعالیٰ چھُ تٔمِس جنتیو منٛز لیکھان۔ پتہٕ فرموو نبی پاک علیہ الصلوۃ والسلامو، اس لیے اے میانہِ اُمتیو، خوٗب احتیاط کٔرِو۔ کتھ کٔرِو احتیاط؟ گۄناہ کرنس، نافرمٲنی کرنس۔ اس لیے کہ یہِ رٮ۪تھ، فرمووُکھ، یتھ رٮ۪تس چھُ پروردگارن خیر و برکت عطا کٔرمٕژ۔ یِتھے پٲٹھۍ چھِ واریاہ رِوایت رمضان کِس فضیلتس منٛز۔ بخاری شریفس منٛز چھُ، من صام رمضان ایمانا واحتسابا، یُس انسان یتھ رمضان المبارکس ایمان اور ثواب کہِ نیت سان روزدر روٗد، شرط چھُ ایمان آسٮ۪س اور ثوابٕچ نیت آسٮ۪س۔ واریاہ چھِ روزدر روزان، مگر اگر نہٕ ایمان تِمن اوس کینٛہہ، ثواب میلٮ۪کھ نہٕ کینٛہہ، تِمن مغفرت میلہِ نہٕ کینٛہہ، تِمن یہِ رمضان خیر و برکتُک باعث بنہِ نہٕ کینٛہہ، تِہنٛدِ خٲطرٕ کانٛہہ انعام یی نہٕ اللہ تعالیٰ سٕنٛدِ طرفہٕ کانٛہہ مقرر کرنہٕ کینٛہہ۔ اس لیے کہ شرط چھُ گۄڈٕنیتھ اعمالن ہٕنٛدِ قبولیت خٲطرٕ ایمان۔ اگر کانٛہہ غٲر مُسلمان پوٗرٕ ؤریَس تہِ روزدر روزِ، تٔمِس ہیٚکہِ نہٕ اکھ ثواب تہِ میٖلِتھ کینٛہہ۔ اوے آو شرط لگاونہٕ، من صام رمضان ایماناً، یُس انسان ایمان سان، یعنی ایمان چھُس پتہٕ تھاون روزٕ۔ دوٚیِم کیٛاہ مقصد اوسُس؟ واحتساباً۔ اتھ چھِ مفسر، محدث ترجمہٕ کران، ثوابٕچ نیت تہِ ٲسٕس۔ اکھ گوٚو کہِ وَلہٕ سا وۄنۍ چھِ سٲنِس گرس منٛز سٲری روزدر روزان، میون بوٚڑ برادر تہِ روزان، لۄکُٹ برادر تہِ روزان، میٲنۍ سسٹر تہِ روزان، ابوٗ تہِ روزان، امی تہِ روزان، دادی تہِ، دادا تہِ، یِم سٲری چھِ روزان۔ اگر نہٕ بہٕ وۄنۍ روزٕ تہٕ یِم دَپن، یہِ چھُ بڑٕ عجیٖب انسان، یہِ کوٗتاہ بے حیا تہٕ بے شرم چھُ، أمِس چھُنہٕ شرم و حیا کینٛہہ، یہِ چھُ رمضانس دُہٕلۍ کھا روزان۔ یہِ میانہِ کھۄتہٕ بوٚڑ اوس، یہِ کیٛازِ چھُنہٕ روزان؟ یہِ لۄکُٹ برادر وَنہِ مےٚ، مول دَپہِ، کوٗتاہ بے ہوٗدہ لٔڑکہٕ چھُ مےٚ، یہِ چھُنہٕ روزدارٕے روزان۔ یہِ اَمہِ غرضہٕ روزٕ تھاوِ کہِ تانو نِش گژھٕ بہٕ بچُن، پامو نِش گژھٕ بہٕ بچُن، یا لُکن ہاو بہٕ، ہے، بہٕ چھُس روزدر، یا بہٕ چھَس روزدر، بعض خواتیٖن۔ تہٕ بہرحال فرمووُکھ، تٔمِس انسانس میلہِ نہٕ یہِ فضیلت کینٛہہ۔ کۄس فضیلت؟ غفر له ما تقدم من ذنبه، یِم پٔتِم سٲری گۄناہ أمِس معاف یِن کرنہٕ، أمِس انسانس خٲطرٕ چھُنہٕ یہِ پروان کینٛہہ، أمِس یی انعام میلہِ نہٕ کینٛہہ۔ تَتہِ چھِ شرط، اکھ گژھِ ایمان آسُن اور بیٚیہِ گژھِ ثوابٕچ نیت تہِ آسٕنۍ، یعنی رضائے الٰہی گژھِ مقصوٗد آسُن۔ یہِ نہٕ کینٛہہ کہِ فلٲنی وۄنۍ روزدر چھُ روزان، فلٲنی وۄنۍ پوٗرٕ رٮ۪تھ دوٚرُن، رمضان دوٚرُن، روزدر چھُ آسان، خاک چھُ پننِس پانس کران، تیٚلہِ تہِ چھُ روزدر آسان، کوٗتاہ نیکوکار چھُ۔ یعنی اگر انسانس اخلاصس منٛز کمی ٲس، ریاکٲری ٲسٕس روزن منٛز، تہٕ تیٚلہِ یہِ رمضان، یہِ بنہِ نہٕ أمِس خٲطرٕ باعث فضیلت کینٛہہ۔ اگرچہِ روزٕ أمِس فرضیت نکھٕ وسہِ، البتہ یۄس فضیلت روزن آیہِ بیان کرنہٕ، سۄ فضیلت أمِس نصیب گژھن واجِنۍ چھنہٕ کینٛہہ۔ یا یِتھے پٲٹھۍ چھُ بیٚیِس حدیث پاکس منٛز، ومن قام رمضان ایمانا واحتسابا، یُس انسان تراویح پرِ، اکھ آسٮ۪س ایمان، بیٚیہِ واحتساباً، ثوابٕچ اُمید تہِ آسٮ۪س، ثوابٕچ نیت آسٮ۪س کہِ اللہ تعالیٰ کرِ مےٚ ثواب عطا، تٔمِس متعلق تہِ فرمووُکھ، تٔمۍ سٕنٛدۍ پٔتمہِ زندگی ہٕنٛدۍ سٲری گۄناہ کرِ اللہ تعالیٰ معاف۔ ییٖژاہ فضیلت چھِ یتھ رمضانس۔ انسان چھُ رمضان دارن گۄڈٕنیُکُے دۄہ چھُ آسان، حدیث پاکس منٛز چھُ پٔتمہِ ؤریٕکۍ سٲری گۄناہ چھِس رمضان گۄڈٕنیُک دۄہ دٔرِتھٕے معاف گژھان۔ گۄڈٕنیُک دۄہ دٔرِتھ چھُس معاف گژھان۔ اور بیٚیہِ چھُ ہر رٲژ أمِس اگر گۄناہ ورٲے رمضان دوٚرُن، ہر رٲژ چھُ أمِس اللہ تعالیٰ حوٗر عطا کران، یعنی جنتس منٛز چھُ أمۍ سٕنٛدِ خٲطرٕ حوٗر مقرر یِوان کرنہٕ۔ اکھ طویل روایت چھِ حضرت ابو سعید رضی اللہ عنہ سٕنٛز، تتھ منٛز چھُ کہِ ییٚمہِ ساتہٕ رمضان واتان چھُ، عرشِ اعظم تلہٕ چھُ اکھ نفیٖس ہوا وۄتھان، پتہٕ چھُ سُہ جنتس منٛز دٲخل گژھان۔ تتِکۍ پنہٕ ؤتٕر چھِ بجان پانہٕ ؤنۍ، یعنی تِمن چھِ آواز اکھ نیران۔ جنتٕچ حوٗرٕ چھِ پروردگارس درخواست کران، یا اللہ، پننیو بندو منٛز کرتکھ کینٛہہ بندٕ سانہِ خٲطرٕ مقرر، یعنی کینٛژن ہُنٛد نکاح کرتہٕ اسہِ سۭتۍ، مقرر کرتہٕ کینٛہہ بندٕ اسہِ سۭتۍ۔ تہٕ اللہ تعالیٰ چھُ پتہٕ بہرحال ہر روز واریاہن ایمان والٮ۪ن خٲطرٕ یِم حوٗرٕ مقرر نِوان کٔرِتھ۔ اکھ دۄہ دوٚرُن، آو أمِس اکھ حوٗر مقرر کرنہٕ، بیٛاکھ دۄہ دوٚرُن، بیٛاکھ حوٗر آیَس مقرر کرنہٕ۔ اور تِم حوٗرٕ کتہِ چھِ؟ حدیثس منٛز چھُ فرموو نبی پاک علیہ الصلوۃ والسلام، تِم چھِ خٲمن منٛز۔ کٕمن خٲمن منٛز؟ آیت فرمووُکھ تلاوت، حور مقصورات فی الخیام۔ تِم ہسا چھِ تِمن خٲمن منٛز یِم موتین ہٕنٛدۍ خٲم چھِ، یعنی اکھ موتی چھُ آمُت کورنہٕ تہٕ تٔتھۍ منٛز چھُ یہِ حوٗر۔ فرمووُکھ، یِہوٚے حوٗر چھِ أمِس روزدارس خٲطرٕ مقرر یِوان کرنہٕ۔ ییٚلہِ یہِ پگاہ جنتس منٛز گژھِ، ییٖتیٛاہ دۄہ دٔرمٕتۍ آسن گۄناہ ورٲے، یِم حوٗرٕ یِن تٔمِس پگاہ قیامتٕکۍ دۄہ جنتس منٛز عطا کرنہٕ۔ تہٕ بہرحال چھِ یتھ واریاہ فضائل تہٕ بٔڑ بار فضیلت چھِ یِہوٚے، یۄس خۄد فرمو بیان نبی پاک علیہ الصلوۃ والسلامو، اللہ تعالیٰ فرماوان، یہِ رٮ۪تھ چھُ سون رٮ۪تھ، رمضان شہر اللہ۔ شعبانس متعلق فرموکھ، شعبان شہری، یہِ ہسا گوٚو سون رٮ۪تھ۔ اوے ٲسۍ رٮ۪تھ، شعبان کِس رٮ۪تس واریاہ کثرت سان روزدر روزان نبی پاک علیہ الصلوۃ والسلام۔ امی عائشہ صدیقہ رضی اللہ عنہا بیان کران، ییٚلہِ شعبان اوس دٲخل گژھان، تہٕ حضرت ٲسۍ کثرت سان روزدر روزان۔ مےٚ چھِم نہٕ رمضان بعد کُنہِ رٮ۪تس ییٖتیٛاہ کثرت سان روزدر وٕچھمٕتۍ روزان رسول پاک علیہ الصلوۃ والسلام کینٛہہ، ییٖتیٛاہ کثرت سان روزٕ شعبانس منٛز ٲسۍ تھاوان۔ اور بیٚیہِ ٲسۍ عبادتس منٛز تہِ اضافہٕ کران۔ تہٕ اتھ رٮ۪تس کٔرٕکھ پانس کُن نسبت، فرموکھ، شعبان گوٚو سون رٮ۪تھ۔ اور پتہٕ فرموکھ، رمضان چھُ شہر اللہ، یہِ چھُ اللہ تعالیٰ سُنٛد رٮ۪تھ۔ یِم چھِ سٲری رٮ۪تھ خۄداے سٕنٛدی۔ البتہ یتھ رٮ۪تس منٛز چھِ اللہ تعالیٰ سٕنٛز تجلیات نٲزِل گژھان، برکات چھِ نٲزِل گژھان۔ اللہ تعالیٰ چھُ واریاہن انسانن جہنم نِش رِہا نِوان کٔرِتھ، واریاہن انسانن خٲطرٕ چھُ جنت یِوان مقدر کرنہٕ۔ تہٕ بہرحال یتھ بندس منٛز چھُ خیر و برکت واریاہن انسانن میلان۔ تہٕ اوے فرموکھ، رحمت خداوندی چھِ عام آسان۔ فرموکھ، یہِ ہسا گوٚو سون رٮ۪تھ۔ تجلیات خداوندی چھِ عام آسان یتھ رٮ۪تس۔ تہٕ ورنہ چھِ سٲری رٮ۪تھ اللہ تعالیٰ سٕنٛدۍ رٮ۪تھ۔